ہے خۄجہِ باے آے سوٗد کرِ معاف۔ کرِ انصاف غریٖبن سۭتۍ۔ خۄجہِ باے آے سوٗد کرِ معاف۔ کرِ انصاف غریٖبن سۭتۍ۔ ہے خۄجہِ باے آے سوٗد کرِ معاف۔ کرِ انصاف غریٖبن سۭتۍ۔ کر بوز، کر بوز۔ مےٚ چھُنہٕ کِہیٖنۍ بوزُن۔ ژٕ لَگَس۔ لُکَن ظُلُم کٔرۍ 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 چھِ وۄنۍ ژےٚ۔ خۄجہِ صٲبَن أسۍ کٔرمٕتۍ خاک، سوٗد دی دی أسۍ گٔمٕتۍ لاچار، سوٗد دی دی أسۍ گٔمٕتۍ لاچار۔ خۄجہِ صٲب، خۄجہِ باے کیٛاہ چھُ مہتاب؟ کرِ انصاف غریٖبن سۭتۍ۔ ہے خۄجہِ صٲب، خۄجہِ باے کیٛاہ چھُ مہتاب؟ کرِ انصاف غریٖبن سۭتۍ۔ خۄجہِ باے آے سوٗد کرِ معاف۔ کرِ انصاف غریٖبن سۭتۍ۔ تہٕ نا، یہِ گوٚو تہِ گوٚو، پتھ کُن گوٚو۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ خۄجہِ صٲب ٹھیٖک؟ اہن، اہن، بہٕ ٹھیٖک چھُس، بہٕ ٹھیٖک چھُس۔ تُہۍ روٗزوا ٹھیٖک؟ آ، شُکر۔ سفر روٗزا ٹھیٖکٕے؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ کانٛہہ دِقت ٲس نہٕ کینٛہہ؟ نہ، نہ، تۄہہِ ما ٲسوٕ کانٛہہ دِقت؟ نہ، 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 بہٕ چھُس ٹھیٖک، بہٕ چھُس ٹھیٖک۔ چلو، ٹھیٖک گوٚو۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ وَن سا مےٚ بایا، یہِ شور کیُتھ ییٚتہِ؟ یہِ کِژھ بیٖڑ جمع؟ ہے، یہِ ہسا چھِ نیٚبرٕ پٮ۪ٹھ آمٕژ خۄجہِ باے۔ دَپان، یہِ کیٛاہ سا کَرِ ییٚتہِ کٮ۪ن لُکَن سوٗد معاف۔ لٔج سا یہِ بلاے، ژےٚ کٔرٕتھ اصل کتھ۔ مےٚ تہِ چھِ پانس سوٗدٕ ترٛٹھ کھٔژمٕژ۔ بہٕ تہِ کرناوے سوٗد معاف۔ لٔج سا یہِ بلاے۔